مگر بہٕ نہ چھُس نہٕ، بہٕ چھُس تَمہِ خانوادُک، کٲنٛسہِ تہِ گوٚژھ نہٕ سانہِ سۭتۍ تکلیٖف واتُن۔ اَدٕ کیٛاہ چھِ مُسلِم مِلہِ عقیٖل راتس کران؟ کینٛہہ مِصرٕ وَنو، مۄخصر کرو۔ محبو اوس کۄنٛڈ کران، پینٛجہِ بِہِنۍ سُمب بنہِ نا۔ اوس کۄنٛڈ کران، پینٛجہِ بِہِنۍ سُمب بنہِ نا۔ امام تہِ درٛامُت کربلا کُن۔ ہاے محبو اوس کۄنٛڈ کران، پینٛجہِ بِہِنۍ سُمب بنہِ۔ اوس کۄنٛڈ کران، پینٛجہِ بِہِنۍ سُمب بنہِ۔ کوفُک غریٖب محبو اوس کۄنٛڈ کران، پینٛجہِ بِہِنۍ سُمب بنہِ۔ مستوٗرات چھِ نیران، یہِ تہِ چھُ وَدان، یہِ چھُ آسان دوستدارِ اہلِ بیت۔ دَپان چھَس، ہیا مُسافِر، بہٕ دِمَے ترٛیش، مگر شرط چھُ یہِ، بہٕ دِمَے ترٛیش، مگر أکِس شرطَس پٮ۪ٹھ۔ ہو مُسافِرو، ترٛیش چٮ۪تھ گژھ گرٕ پَنُن دعا کٔرِتھ۔ شاہ مُسلم۔ ساجد چھُ بیٚیہِ پرٛاران زِ أمِس یہِ مۄخصر چھُس کران۔ دَپان مُسلِم ییٚلہِ عقیٖل درٛاو، دوٚپنَس، بہٕ نَے ہٮ۪مہٕ نہٕ پناہ یَتھ گَرَس منٛز۔ بٕے چھُس مُسلِم شاہ، مےٚ واتہِ بوے شاہ حُسین۔ بہٕ چھُس رسوٗل سٕنٛدِ خاندانُک۔ دَپان پایَن پیٚیہِ مستوٗرات، پیٚیہِ پایَن مُسلِم شاہَس۔ ہے، بہٕ وَنَے زُو، ژٕ چھُکھا اَکھ ذات؟ بہٕ دِمَے جاے یَتھ گَرَس منٛز۔ دَپان کیٛاہ سَپُد؟ دَپان چھُس، ہے نہ، ژےٚ گژھی نہٕ تکلیٖف واتُن سانہِ سۭتۍ۔ مُسلِم شاہ درٛاو، راتَس چھُ شہرَس پھیران، کَمہِ حالہٕ روٚٹُکھ مُسلِم شاہ کوٚرُکھ أکِس بامَس پٮ۪ٹھ کھولُکھ، یزیٖدَن کوٚر حُکُم، یا چھُ حُسینَن سُنٛد، أمِس کٔرِو سارٕ جُدا۔ دَپان ییٚلہِ بامَس پٮ۪ٹھ مُسلِم بِن شاہ کھولُکھ، دَپان جناب فاطمہ الزہرا چھِ آمٕژ، یہِ ہسا چھُ پَنُن پرٛاران علم ترٛٲوِتھ أمِس مُسلِم شاہَس۔ مُسلِم شاہ آو شہیٖد کرنہٕ ییٚمہِ دۄہ، یہِ چھُ سُہ دۄہ۔ مگر زٕ مِصرٕ پَرٕنۍ پیوٚم یاد، یِم معصوٗم بٲے ذٲکِر صٲبَن یاد، یِم ٲسِن قاضی شرعیَس حوالہٕ تھٲومٕتۍ۔ دَپان قاضی شرعیَس اوس وصیت مُسلِم شہیٖد۔ مےٚ باسان کوفٕکۍ حالات چھِنہٕ ٹھیٖک۔ یِم میٲنۍ بَچہٕ ہا ترٛٲوزَکھ مدیٖنہٕ چہِ وَتہِ کُن۔ اگر باسہِ یہِ، دَپان أمۍ نی وارٕ وارٕ اَمہِ اَنہِ گَٹہِ منٛزٕ محمد تہٕ ابراہیٖم۔ دَپان ترٛٲیِن مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ۔ دَپان یِم چھِس وَنان، ہیو، ہیو سانہِ دوست دارا، ژٕ کَتھ چھُکھ اَنہِ گٔٹِس منٛز اَسہِ ترٛاوان؟ ہیو سٲنِس بابہٕ سٕنٛز وَنتا خبر، اَسہِ ہا اوس بابہٕ سۭتۍ، سُہ کَتہِ چھُ؟ کیٛاہ چھُس وَنان، وَدان، وَدان، ژٕ اَنہِ گٔٹِس منٛز وَنان؟ دَپان چھُس، او دوست دارو، سٲنِس بابَس خٲر چھا؟ سٲنِس بابَس۔ أسۍ ما لاچار گٔے دوست دارو، سٲنِس سون کیٛاہ؟ سُہ مارنو ابن زیادن، سُہ مارنو۔ کٔرنو خدا۔ تانۍ وُچھ یِمو معصوٗمو مدیٖنہٕ چہِ وَتہِ وۄتھان گردا۔ دَپان وُچھتو کیٛاہ چھُ کران قضا کار۔ بارنٮ۪ن وۄتھرٲوٕکھ، تِمن بارنٮ۪ن وۄتھرٲوٕکھ، بیٚیہِ وٲتۍ کوفس کران۔ تِمن یتیٖمن وۄتھنٲوِتھ۔